ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران شال، یعنی وَلنُک شال۔ سُہ شال یُس کٔشیٖرِ منٛز بناونہٕ یِوان چھُ، ووننہٕ یِوان چھُ، اَتھ کٲم کرنہٕ یِوان چھُ تہٕ پتہٕ دُنیاہَس منٛز یہِ مشہوٗر چھُ۔ تہٕ یہِ شال، یہِ کٲریٖگٔری کٔرِتھ کٲشرٮ۪ن ہٕنٛدِ محنتہٕ سۭتۍ بناونہٕ یِتھ یہِ شال یُس دُنیاہَس منٛز ییٚمہِ سۭتۍ کٲشرٮ۪ن ہُنٛد ناو روشن چھُ اَتھ کارَس منٛز۔ بہٕ پَرٕ أزیُک سبق۔ مردانہٕ شال چھُ میٖژٕ 3 گز، 1.5 گز تہٕ زنانہٕ شال 2 گز، 1 گز آسان۔ کٔشیٖرِ منٛز چھُ پشمیٖنہٕ پچہِ ولنُک رٮ۪واج برٛونٛہہ کالہِ پٮ۪ٹھ اوسمُت۔ زنانہٕ یۄس پشمیٖنہٕ پٔٹ ولان چھےٚ، تتھ ٲس شال تہٕ مردن ہٕنٛزِ یِژھِ ولن پچہِ ٲسۍ دُشالہٕ ونان۔ دُشالہٕ چھُ شالہٕ کھۄتہٕ رادٕ تہٕ ہونٛزٕ بوٚڑ آسان۔ یعنی شال یُس چھُ ٹاٹھیو بچو، یہِ اوس زنان تہِ ٲسۍ اَتھ استعمال کران تہٕ مرد تہِ استعمال کران۔ تہٕ وٕنکیٚنَس تہِ چھِ یِم آسوٗدٕ حال گرٕ چھِ، تِمن منٛز چھِ یِم پرٛٲنۍ یا پرٛانہِ ٹایپٕکۍ نفر چھِ، تِم چھِ اَتھ استعمال کران۔ یعنی یِتھ پٲٹھۍ أسۍ دُسہٕ وَلان چھِ، دُسہٕ علاوٕ یا سُہ ژادر پٔٹ یا وٕچھو سُہ زٔوِج کمل آسان چھِ، سُہ چھِ وَلان۔ یِتھَے پٲٹھۍ اوس یِوان شال تہِ وَلنہٕ۔ تہٕ یُس یہِ مردانہٕ شال اوسمُت چھُ، یہِ چھُ اوسمُت 3 گز زیوٗٹھ آسان۔ 3 گز، تِم گٔے تقریٖباً 9-10 فُٹ سَمان چھُ سُہ۔ یہِ گز چھُ آسان تقریٖباً 2 فُٹ، یہِ چھُ سَمان 6 فُٹ ہیوٗ، 6 فُٹ پیٚٹھی پیٚٹھی، تہٕ کھجرٕ چھُ اَتھ 1.5 گز آسان، یعنی کھجرٕ اوس آسان 3 فُٹ۔ تہٕ زنانہٕ شال اوس 2 گز زیوٗٹھ تہٕ 1 گز کھجرٕ آسان۔ کٔشیٖرِ منٛز یُس مطلب یہِ أسۍ نظر ترٛاوان چھِ، تہٕ پشمیٖن پچہِ ولنُک رٮ۪واج اوس برٛونٛہہ کالہِ پٮ۪ٹھ۔ یہِ چھُنہٕ أزکُے اوسمُت کینٛہہ، پتھ وتہِ پٮ۪ٹھ، تِکیٛازِ یِم چھِ خۄش مِزاج تہِ کٲشِرۍ ٲسۍمٕتۍ۔ تہٕ زنانہِ یُس پشمیٖن پٔٹ ولان ٲس، سۄ ٲس مردن، تتھ ٲسۍ ونان شال، یُس زنانہٕ ولان ٲس۔ تہٕ یُس زن مرد ولان ٲسۍ، سُہ اوس تَمہِ دۄگنہٕ آسان، تتھ ٲسۍ دُشالہٕ ونان۔ تہٕ دُشالہٕ اوس زیچھرٕ کِنۍ تہٕ کھجرٕ کِنۍ واریاہ بوٚڑ آسان۔ یعنی یہِ شال اوس سٮ۪ٹھاہ محنتہٕ سان یِوان تیار کرنہٕ۔ مگر خۄد غرض اِنسانن، وقتٕکۍ حُکمرانن کٔر اتھ سۭتۍ تہِ زیادتی۔ یِم شال بناون والٮ۪ن ہٕنٛز، یِہِنٛز ٲسۍ کامہِ پٮ۪ٹھ، یِم محنت کرن وٲلۍ ٲسۍ، یِم اتھ اَمِکۍ کٲرۍ گر ٲسۍ، تِمن آو کم معاوضہٕ دِنہٕ تہٕ خۄد غرض تہٕ نفس پرست اِنسانو یِم اتھ بٕتھِ پکناوان ٲسۍ، تِمو کھیوٚو اَمیُک سورُے محنت۔ نتیٖجہٕ درٛاو یہِ کہِ یِم کٲم کار کرن وٲلۍ ٲسۍ، یِم کسب دار ٲسۍ، تِم گٔے بِچارٕ پتھ تہٕ ہُم گٔے خۄد غرضی سببہٕ برٛونٛہہ۔ لہذا پیوٚو اتھ پٮ۪ٹھ تہِ واریاہ اثر۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔